بسم الله الرحمن الرحيم. شو الدرس الخامس عشر؟ بندهيم درسي القراءة الواضحة. أيوك. باكو موجيس باكو من هم تامين. يوزن إني فعل ماضي يوزن شو فعل. أتمنى تشاويسي. أسبتشي إنك شسير. نسيا مراد چھِ یِم زَن مُختلِف وٕچھ اَسہِ مثلاً اَسہِ وٕچھ جَلسا اگر جَلسا گوٚو گوٚو بیٹھا پَتہٕ چھِ أسۍ اگر ماننَس خٲطرٕ أسۍ وَنان أسۍ تَمہِ ساتہٕ چھِ وَنان أسۍ جَلسا تَمہِ پَتہٕ وٕچھ اَسہِ کہِ اگر زَن ٹوٗ خٲطرٕ وَنان چھِ أسۍ تَمہِ وَنان جَلَس تا بیٚیہِ وٕچھ أسۍ ماننَس جَلَس تہِ ٹوٗ بیٹھی بیٚیہِ وٕچھ أسۍ جَلَس تہٕ یہِ چھِ دۄنوٕنی خٲطرٕ ماننَس تہٕ مُذکر تہِ یعنی مےٚ بیٹھا مےٚ بیٹھِ یِم چھِ فیل وٕچھے اَسہِ تہٕ یِم نِش چھِ چوٗنٛکہِ یُس زَن یہِ اَصٕل چھِ یِم اَرداہ تہٕ اَرداہَن منٛز چھِ یِم بَنان پَتہٕ ژۄدہَے تہٕ مگر اَرداہَن ہُنٛد مانا چھُ یِم منٛز موٗجوٗد تہٕ مگر چوٗنٛکہِ شےٚ وٕچھ اَسہِ اَمے پَتہٕ تِکیٛازِ یَتھ دَہَس اَنٛدَر یا گۄڈنِکِس حِصَس اَنٛدَر کیٛازِ تقریٖباً غالِباً یی یِمَے شےٚ اِستعمال تہٕ بیٚیہِ وٕچھ اَسہِ یہِ چھِ یِم فیل یِم زَن وَنے شےٚ فِلحال یِم کیٛاہ چھِ یِم چھِ ماضی یعنی مُظاہرہ کٔر نہٕ اَسہِ وٕنہِ کَتھ کِہیٖنۍ اَتھ منٛز وٕچھ نہٕ تُہۍ وُہ دَہَس اَنٛدَر اَنہِ ہی اَتِل نیٖدُ دَہَوا اِلَل مَدرَسا تہِ تِلمیٖز گوٚو شاگِرد گوٚو شاگِرد سُہ گوٚو اَتِل نیٖدُ دَہَوا شاگِرد گیا اِلَل مَدرَسا تہِ مَدرَسَس تانۍ گوٚو تِلمیٖز چوٗنٛکہِ اوس مُذکر اَمہِ اعتبار پٮ۪ٹھ فیل تہِ کیٛاہ دَہَوا مُذکر البنت ذهبت کیونکہ بنت چھِ کیٛاہ ماننَس اس لیے ؤنِن ذہبا بجاے ذہبت الى البيت کوٗر ہسا گٔے گرس تہٕ الولد جلس لڑکہٕ بیوٗٹھ الل بساتی کتھ پٮ۪ٹھ پتٕج یعنی اتھ وَنو بسات پتٕج یُس زن آز تل تراوان چھِ گوٚو چٹایہِ پتہٕ البنت جلست البنت چوٗنٛکہِ چھِ ماننَس أمِس بَرُن فیل تہٕ جلست ماننَس الل فراشہِ فراش گوٚو بِستر أکِس اَتھ تَل آسہِ گوٚو بِچھوٗنے پَر البُستانی نَدارا بُستانی کُس گوٚو یُس زَن مالی آسان چھِ باغوان آسان چھِ واتان اَتھ باغَس پارکہِ نَدارا وٕچھُن ہسا البُستانی نَدارا اِل زہرا تہِ زہرا گوٚو پوش پھوٗل گوٚو مالی نے دیکھا پھوٗل کی طرف البُستانی فریحا بِزہرا تہِ تہٕ أسۍ وَنو اَتھ یُس یہِ باغوان چھِ فریحا گوٚو یہِ خۄش بِزہرا تہِ کَمہِ سۭتۍ پوشہِ سۭتۍ گوٚو اَتہِ چھِ وٕچھان أسۍ یعنی نظر آسنَس کوٚر أمۍ اِلا استعمال یعنی نظر ہسا ترٛٲو أمۍ کُنہِ کُن یعنی پٔتۍ کِنۍ کوٚر أمۍ اَتھ اِلا سۭتۍ استعمال حرف تہٕ یِتھَے پٲٹھۍ فریحاہَس کوٚر أمۍ بہِ استعمال سۭتۍ حامِدُن خرج حامِد ہسا درٛاو مِنَل جُنایی نَتہِ کیٚمہِ لۄکٹہِ باغہٕ منٛز باغیٖچہِ منٛز ساجِدُن خرج ساجِد ہسا درٛاو مِنَل فصلہِ کَتہِ پٮ۪ٹھ کَلاس پٮ۪ٹھ فصل چھِ مُراد کَلاس یعنی جماعت یُس آسان چھُ کَلاس اَتھ اَنٛدر چھِ أسۍ بیٛاکھ چھِ أسۍ وٕچھُن ییٚتٮ۪ن تِلمیٖز زہبا اَتھ منٛز وٕچھُن اَسہِ کیوں کہِ زہبا گوٚو وہ گیا مگر یُس یہِ کٲم گژھنٕچ کٔر یہِ کٔمۍ کٔر تِلمیٖز شاگِردَن یُس کٲم کَرَن وول اَتہِ چھِ تٔمِس وَنو أسۍ فاعل گوٚو تِلمیٖز کیٛاہ چھِ فاعل کٲم کَرَن وول یِہوٚے گوٚو تہٕ فایلَس مُتعلِق چھِ فِلحال تھاوٕنۍ یِژھ ہن یاد کہِ فایل یُس چھُ آسان یہِ چھُ آسان مرفوٗع فایل یُس آسان چھُ یہِ چھُ آسان مرفوٗع مرفوٗع ییٚتٮ۪ن چھِ فِلحال سہل پٲٹھۍ تھاوُن یاد فِلحال مرفوٗع مطلب چھُ فِلحال ییٚتٮ۪ن آو پیش ٹھیٖک چھُ نہ حالانکہِ تیُتُے چھُنہٕ اَمیُک مطلب کینٛہہ اِنشاء اللہ برونٛہہ کُن تَرِ یہِ فِکرِ کہِ مرفوٗع گٔے یِم زَن یُس یہِ آسہِ کانٛہہ اِسم
چونکہ امیچ ایکچول حالت یعنی کن تی چوش کن لفظ امیچ ایکچول حالت نارمل اس لکھان پہ تر ون مرفوع حالت امیچ پہ اگر امس زیر زبر یی تر ون پہ بنے حالت پہ منسوخ اتنے پہ بنیا پہ سہ مجرور تو مگر مرفوع حالت گو ات کلمیز اگر تھی خالی تھی لکھو تھی کیا لکھو ات کلمیز تمہیں بار پیش یہ مراد فائلس یعنی کہ فائل کیا مرفوع مثلاً امس یہ بڑے یعنی پہچان بڑ پہچان تو یہ فائل تو محفول پہچان گھن جملس من فائل کس کرول کس کس پہ گئی یہ وچن تک ات من لگہ ضرورت اس کت کہ فائل کیا مرفوع یہ وچو انشاء اللہ انشاء اللہ محفول تھی تمہیں بار وچو امہ پہ من ذهب الى المدرسة کس گو مدرسس تان حامد ذهب الى المدرسة حامد گو مدرسس تان الى اين ذهب حامد کت کن الى اين گو کہاں کی طرف کت کن گو حامد ذهب حامد الى المدرسة حامد گو مدرسس تان یا مدرسس کن من جلست على الفراش کس بیٹ جلست من نس کس بیٹ الل فراش بسترس پہ البنت جلست على الفراش لڑکی بیٹھ بسترس پہ من جلس على البساط کس بیوٹھ پچہ پہ انا جلست على البساط بس بیوٹھس پچہ پہ حل جلست على الفراش کیا ژٕ بیوٹھکا بسترس پہ لا نہ ما جلست على الفراش بہ بیوٹھس نہ بسترس پہ کینہہ یتن چھو اس وچ جلسہ جلسہ گو وہ بیٹھا مگر یہ مثبت یعنی کام اس کر رہی بیوٹ اگر اس میں نفی آس کر یعنی اس ونو بیوٹ نہیں کہ اس لگاو ماجس سے کیا ما ما جلسہ گو یہ ما سے گئی نفی تو مطلب کیا گو کیا ونو ما جلسہ کیا گو وہ نہیں بیٹھا ٹھیک ہے اتنے پہ مطلب ما جلسہ گو وہ نہیں بیٹھا ما جلست وہ نہیں بیٹھی ٹھیک ہے نا ما جلست تو نہیں بیٹھا ما جلست تو نہیں بیٹھی ما جلست میں نہیں بیٹھا گو ام سے ما سے بنے ہوئی ماجی اتھ گئی نفی یعنی اتنے اس مثبت اہم سا بیوٹھ وچ اتھ نفی گسان کہ ونس بیوٹھ نہ یہ بیوٹھ نہ کہیں گو ما جلس وہ نہیں بیٹھا تیس یتن ون لا پتہ ون ما جلس تو میں نہیں بیٹھا علم فراش حالانکہ ماس چھ خالی تھی مانا یہ ماس چھ تھی برونہ کن ماس مانا بیٚیہِ تہِ تہٕ مگر یتن چھ وہ ما یہ اتھ نفی کران تو گو ما جلس وہ نہیں بیٹھا حال جلس تعلق کرسی یہ کیا تو بیٹھا کرسی پر نہ آ جلس تو الگ کرسی یہ بہ سا بیٹھس کرسی پہ آئی نہ جلس تھی یا سو آد کتن بیٹھ ژٕ اے سو آد اس یتن وچان چھ یا گو دخل ام یا سے حرف ندا یعنی چھ حرف ندا ندا آو کرو ییٚلہِ آواز نہٕ کٲنٛسہِ اہن سا اے نہ وٕچھان گوٚو ندا اگر کٲنٛسہِ یہِ چھِ یِم چھِ زٕ چیٖز اکھ گوٚو ندا بیٛاکھ گوٚو نِجا ندا گوٚو آلو کرُن نِجا گوٚو یہِ ژوٗرِ ژوٗرِ کھُتہِ پٮ۪ٹھ کوٚر کَرنَس پَتہٕ کٲنٛسہِ وۄنۍ اَتھ چھِ وَنان نِجا گوٚو ییٚتٮ۪ن چھِ ندا یہِ چھِ یِوان ندا خٲطرٕ کَرنہٕ یعنی آلو خٲطرٕ یہِ چھِ کَران یہِ چھِ وَنان کٲنٛسہِ ہیوٚو ییٚتٮ۪ن کیٛاہ چھِ مُراد یا تہٕ یا چھِ گژھان یا اللہ اے اللہ چھِنہ وَنان أسۍ گوٚو یِتھٕے پٲٹھی یہِ چھِ ییٚلہِ وۄنۍ یار سۭتۍ کٲنٛسہِ کَرو ندا اَتھ یا پَتہٕ یُس زَن روٗد چھان چھِ أسۍ مثلاً یا پَتہٕ آو ییٚتٮ۪ن یا سُہ آد یُس زَن وٕچھو أسۍ اوس حامِدُن ناو کٲنٛسہِ ہُنٛد اِسم مگر ییٚمہِ ساتہٕ أسۍ یا یَتھ پٮ۪ٹھ داخل کَرو اَتھ گژھِ پٔتِم تنوین ختم یا حامِدُ ٹھیٖک گوٚو یہِ چھِ گژھان یہِ تنوین ختم حالانکہِ اَتھ چھِ بیٚیہِ تہِ کینٛہہ اصوٗل پَنٕنۍ یاس تہٕ
تو مگر فرق فلحال اس یہ کافی یعنی یہ ونو یم سات یا حامد ونو کی کیا ونو یا حامد آئنا جلست یا سعاد کتن بیٹھ ہے سعاد انا جلست علی الفراش بیٹھ بستر پہ آئنا والد کت چون مول والد والدی فی البیت میون مول کت تو گری یہ شاید پور پک والدی گو میون والد چون مول پورمس کچھ پک اکو شام والدی فی البیت میون مول گھرس من حل ہوا جلسا علی البساط کیا سب بیوٹھا کیا ونان بساط چٹائی یتن ونان چٹائی پہ بیوٹھا سو نام آ ہوا جلسا علی البساط سہ سا بیوٹھ چٹائی پہ اینا امک چون موج کتن امی فی البیت مین موج گھرس من اینا جلست ہی اگر خالی آئنا جلسات تہ آس گریا کافی کت بیٹھ ہیا جلسات فل ہوجر تہ سہ بیٹھ کت کمرس من گو یہ ات فلحال یعنی اس وچان کہ اس ون شی فیل یم ماضی کر ذکر پتھ کن تم شی فیل وس یت من یعنی گسان کیا استعمال پہ بروہ کن وچان امچ تمرین زہارا تمہیں پہ اُن من ذہبت امہ پہ ذہبتا امہ پہ ذہب تہ ذہب تو یم گئی پتھ اتھے پہ ہر فیل جلس آس تہ بنائے یم پانچ ہم حقیقت من شی نظارہ ات تہ بنو فاریہ خاراجا پہ یہ ہاں یور کن مثلاً ذہبا ات رلو نا کہین پت کن ذہبت ات رلو تا ذہبتا اس میں ہو پتھ کن تہ ذہبتا ات رلو پتہ تا ذہب تہ ات رلو پتہ تہ ذہب تو اتھ لوگ پہ تو ات ون انا پتہ حامد و سعاد یعنی یہ ہسا لگہ مذکرس خطر تہ یہ لگہ ماننس خطر کیا سعاد ماننس پہ ون کت ضمیر الفاعل فی آخر الفعل اس ماضی فعل امیک ضمیر یعنی یم سی پتہ لگہ فاعل کس سہ لگان فعلس کتہ پتہ مثلاً تا تہ تو یہ پتہ کن لگان ات ماضس گو دپان ضمیر ہسا فاعل یم سی پتہ لگہ کم کی کر تو سہ ات فرق امہ پہ سہل یعنی برہ کن تمرین زہ تمرین ترے تمرین ژور یعنی بالکل سہل ان شاء اللہ تعالیٰ برہ کن وچو اس یہ ات درس سادس اشر